جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. پٔتمہِ نہٕ بلکہِ دوٚیمہِ آتھوارِ، اکھ آتھوار ترٲیِتھ، پریاو اَسہِ سبق سورۃ العصر، یتھ منٛز بٲری تعالیٰ بنی نوع انسانس اوس امہِ چیٖزُک سبق دِوان کہِ اگر انسانس چھِ پوٚزۍ پٲٹھۍ کامیٲبی تہٕ فلاح تہٕ بہبوٗدی ہٕنٛز وتھ رٹٕنۍ، تیٚلہِ چھِ تٔمِس یِم ژور کامہِ کرِ۔ کٔژ کامہِ چھِس کرِ؟ ژور کامہِ۔ اکھ وَنہِ آز گۄڈٕنٮ۪تھ ایمان۔ کیٛاہ چھُ گۄڈٕنیُک؟ ایمان۔ اللہ تعالیٰ کٔرِن اَسہِ ساروِیَن ایمانِ کاملہ عطا۔ دوٚیِم عملِ صالح۔ دوٚیِم کیٛاہ گٔے؟ عملِ صالح۔ چونکہ ایمان پتے چھِ تِم معتبر۔ یعنی اگر ایمان نہیں ہے تو عمل چاہے اچھا ہو، کتنا ہی اچھا ہو، تو وہ بہرحال اس کے لیے معاون ثابت نہیں ہوگا آخرت میں۔ اور ترٛیٚیِم چیٖز آیا تواصوا بالحق، یعنی حق کی تلقین، حقُک پوچھر۔ اور ژوٗرِم چیٖز اوس تواصوا بالصبر، صبر پر مداومت، صبرس پٮ۪ٹھ پانہٕ تہِ روزُن اور صبرٕچ سۄ آواز دِنۍ، پٲغام دیُن۔ آزُک سورہ شریف چھِ، اَتھ چھِ ناو سورۃ التکاثر۔ کیٛاہ چھُ ناو؟ سورۃ التکاثر۔ یہِ چھِ مکی سورہ۔ اَتھ منٛز چھِ ٲٹھ آیے کریمہ۔ گویا سورہ چھُ واریاہ مختصر، لیکن اَمہِ کِس فضیلتس منٛز چھِ رسول اکرم صلی اللہ علیہ وسلم فرمو، کیٛاہ تۄہہِ منٛز ویٚژھا کانٛہہ؟ ہاں، کیٛاہ تۄہہِ منٛز ویٚژھا کانٛہہ؟ اَسہِ ساروِیَن تہِ چھِ یہِ حُکُم، اَسہِ ساروِیَن خٲطرٕ تہِ چھِ یی پٲغام۔ فرمو، کیٛاہ تۄہہِ منٛز ویٚژھا کانٛہہ روزان 1000 آیتہٕ تلاوت کرِ؟ کوٗتاہ؟ تَلہٕ حض بَڑِ پَہَن ؤنِو کیٛاہ؟ 1000 آیتہٕ۔ پوٗرٕ کلامِ پاکَس منٛز چھِ 6666۔ کوٗتاہ؟ 6600۔ گوٚو اوسط چھِ یہِ، مانو أسۍ کہِ یہِ حض بنیو سٔتِم حصہٕ۔ مان لیا، یہِ بنیو کٔژِم حصہٕ؟ سٔتِم حصہٕ۔ فرمووُکھ، کُس ویٚژھِ تۄہہِ منٛز، تۄہہِ منٛز ویٚژھا کانٛہہ کہِ یُس روزان پرِ؟ ہاں، یُس کیٛاہ پرِ؟ روزان۔ کوٗتاہ پرِ؟ 1000 آیے کریمہ۔ جابر صٲب، ژٕ پٔرِو ذِکرِ۔ کوٗتاہ پرِ؟ 1000 آیے کریمہ۔ بظٲہِر چھِ یہِ اَسہِ یہِ نوتہٕ وَننہٕ خٲطرٕ مُشکِلٕے۔ بظٲہِر چھِ اَسہِ یہِ نوتہٕ وَننہٕ خٲطرٕ کیٛاہ؟ مُشکِلٕے۔ اور یِہے وجہ چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن اوس پننہِ تگن گری پٮ۪ٹھ ٲسۍ نہٕ تِم کران کینٛہہ ناز۔ نہ، نہ۔ تِمن اوس تواضع۔ گوٚو کہِ تِم ہٮ۪کہٕ ہن پٔرِتھ، تِم پرہن۔ مگر یاد گژھِ تھاوُن، اکثر و بیشتر ییٚلہِ تہِ أسۍ وٕچھان چھِ، حضرت رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ تہِ سوال کوٚر کُنہِ وِزِ صحابہٕ صٲبن، بیشتر واریاہ مقاماتن پٮ۪ٹھ تِمن گوٚو کہِ اوس آسان معلوٗم تہِ، مگر صحابہ ٲسۍ پنُن پان عٲجِز پیش کٔرِتھ، طٲلبِ علمن شان یی ونان کہِ اللہ ورسولہ اعلم۔ کیٛاہ چھِ ونان؟ اللہ ورسولہ اعلم۔ بہتر زانہِ حضرت اللہ، بیٚیہِ زانن رسول رحمت۔ تَمہِ سۭتۍ کیٛاہ اوس تِمن مقصد آسان؟ کہِ پیغمبر علیہ الصلوۃ والسلام کرن اتھ بیٚیہِ ویژھناوتھ، یعنی اسہِ واتہِ فٲیدٕ زیادَے۔ کتھ چھا یِوان سمجھ؟ بہرحال، اَمہِ وقتہٕ تہِ رسول رحمت صلی اللہ علیہ وسلمو ییٚلہِ یہِ پرُژھ، تۄہہِ منٛز کُس یژھان یُس ہسا روزان پرِ 1000 آیہِ کریمہ؟ کۭژاہ پرِ؟ 1000۔ سورہ یاسینس منٛز چھِ صرف 83 آیتہٕ۔ کۭژاہ چھِ؟ 83 آیتہٕ۔ گوٚو، 83 آیتہٕ تہِ چھَنہٕ وٕنۍ اَسہِ مِزاج بنیومُت کینٛہہ۔ اما روزان چھِ اصل میں معموٗل کیٛاہ چھِ؟ معموٗلاتن منٛز چھِ لیکھِتھ کہِ صُبحٲے گژھِ پرُن سورہ یاسین۔ کیٛاہ گژھِ پرُن؟ سورہ یاسین۔ شامس گژھِ شۄنٛگنہٕ برونٛٹھ تہِ پرُن کیٛاہ؟ سورہ یاسین۔ شامس گژھِ پرُن سورہ ملک تہِ۔ ٹھیٖک؟ یِتھے پٲٹھۍ مغرب پتہٕ گژھِ پرُن الف لام میم سجدہ۔ ہاں، مغرب پتہٕ گژھِ پرُن، کیٛاہ ونان، یِمن سورہ شریفن ہٕنٛز چھےٚ کٔرمٕژ واریاہ زیادٕ، سورہ دخان وغیرہ۔ اَمہِ سۭتۍ ہسا چھِ رزقٕچ برکت یِوان چھِ، تنگی گژھان چھِ دوٗر۔ ہاں، اور یِم سٲری مسٲیل باوجوٗد کہِ سانٮ۪ن گرن منٛز چھِ، اگر اَمے نیتہِ کانٛہہ پرِ ہے، یوں اوس قرآن پاک چھِ اَسہِ پَرُن ساروِیَن پَنٕنۍ ذِمہٕ دٲری۔ کیوں؟ أسۍ چھِ الحمدللہ مُسلمان، الحمدللہ۔ خۄدا صٲب کٔرِن اَسہِ توفیٖق عطا۔ قرآن شریٖفَس روزان کیٛاہ؟ بُتھ وٕچھنُک۔ کٔشیٖرِ چھِ بَنیومُت مِزاج رمضان پٮ۪ٹھ رمضان تام۔ چھِنہٕ حظ؟ رمضانَس چھِ آسان گرٛکھ، ماشاء اللہ۔ پَران سٲری، دَپان زٕ زٕ پیج پَرٕ ہا، ترٛےٚ ترٛےٚ پیج۔ حالانکہِ اَکھ اَکھ پیج ہیٚکہِ ڈیلی توتہِ پٔرِتھ۔ تہٕ مےٚ کوٚر عرض، یہِ چھِ یِوان کَتھِ منٛز نیران یہِ کَتھ۔ سورہ یاسین چھِ 83 آیتہٕ۔ گوٚو، سُہ چھِ ییٚمیُک دٔہِم حصہٕ۔ یُس حضوٗرو فرمو اَتَتھ، سُہ چھُ اَمیُک دٔہِم حصہٕ۔ علیہ الصلوۃ والتسلیمو فرمو، کُس ویٚژھِ تۄہہِ منٛز 1000 آیہِ کریمہ پَرِ؟ صاحب صٲبو کوٚر، کَتہِ حظ ہٮ۪کو یِتھ پٲٹھۍ کٔرِتھ؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس سورہ الہاکم التکاثرٕچ تلاوت کرِ۔ کیٛاہ کرِ؟ روزانہٕ کیٛاہ پرِ؟ سورہ، گویا زن پرن 1000 آیتہٕ۔ اللہ اکبر۔ کیٛاہ، کۭژاہ آیتہٕ پرن؟ 1000 آیتہٕ۔ اللہ اکبر۔ ہاں؟ صحابہن اوس یہِ مِزاج پتہٕ یِتھے پٲٹھۍ۔ صحابہٕ صٲبُن ٲسۍ ونان، مسجد منٛز چھُ گژھان نبی صٲبٕنۍ میٖراث تقسیٖم۔ کیٛاہ ٲسۍ گژھان؟ نبی صٲبٕنۍ میٖراث۔ سُہ کیٛاہ اوس تَتہِ آسان گژھان؟ قرٲنی حلقہٕ۔ کیٛاہ اوس آسان گژھان؟ قرٲنی حلقہٕ۔ چوٗنٛکہِ مِزاج مۄکلیو اُمتَس۔ خۄدا صٲب کٔرِن اَسہِ ساروِیَن ہدایت۔ اللہ تعالیٰ کٔرِن اَسہِ قرآنُک مِزاج عطا۔ بہٕ چھُس یی سمجھان اَکھ طٲلبِ علم حیثیت کہِ اُمتَس چھِ صرف تہٕ صرف، صرف تہٕ صرف یی وجہ چھُ اَسہِ دادیُک، اَسہِ یِم دٲدۍ چھِ، تِمَن دادٮ۪ن چھُ واللہ ساروِیَن دادٮ۪ن اَکُے علاج، قرآنِ مُقدس۔ واللہ، ساروِیَن دادٮ۪ن چھُ کُنُے علاج، کیٛاہ؟ قرآنِ مُقدس۔ کاش اَسہِ یہِ فہم یی۔ خیر، سورہ الہاکم التکاثرس چھِ یہِ فضیلت۔ آیہِ کریمہ کٔژ چھِم؟ ٲٹھ۔ کٔژ حظ؟ ٲٹھ۔ ٲٹھن چُٹکلن منٛز نی پٔرِتھ انسان۔ یعنی مِنٹ تہِ لگان چھِس نہٕ کِہیٖنۍ۔ لیکن رحمتٕکۍ پیغمبر، پوٚز زیوٗر پیغمبر صلی اللہ علیہ، جس کے فرمانے میں ذرہ برابر بھی اونچ نیچ نہیں ہے۔ نعوذ باللہ، نعوذ باللہ۔ یس شک آسہِ، تس چھِ ایٖمانس اصلی واو۔ تس چھِ ایٖمانس واو۔ یس شک آسہِ نبی صٲب یہِ کلامس پٮ۪ٹھ تہٕ کتھِ پٮ۪ٹھ، تس چھِ ایٖمانس سُہ واو اصلی۔ بہرحال، اتھ سورہ شریفس چھِ فضیلت ساروی منٛز بٔڑ یی کہِ امِچ فضیلت کٔر رسول اللہ صلی اللہ علیہ وسلمو بیان، فرمووُکھ، ساسن آیتن ہُنٛد ثواب چھُس واتان اگر سورہ الہاکم التکاثرٕچ تلاوت کرِ۔ وۄنۍ یہِ چھُ لۄکٕٹ سوٗر۔ چھِ کیٛاہ اتھ منٛز دراصل مضموٗن یُس امیُک چھُ؟ مضموٗن چھُ کثرت و بہتات۔ کیٛاہ؟ کثرت اور بہتات۔ مالٕچ فراوٲنی۔ ہاں، مالٕچ فراوٲنی۔ ہر چیٖزس منٛز چھِ مالٕے مال، مالٕے مال۔ دکھتا ہے دائیں بھی مال، بائیں بھی مال۔ آئے کہاں سے، کہاں سے نہ آئے، مال آتا ہے، مال آنا چاہیے۔ کثرت، بہتات مالٕچ۔ یتھ أسۍ ونٲنی چھِ، یتھ دورسٕے چھِ أسۍ ونان، یہِ ہسا چھِ مٲدی دور۔ ییٚتہِ چھُ ہر کانٛہہ فرد پننہِ پننہِ اعتبار لوٚگمُت کیٛاہ بننہِ؟ مٹیریلسٹ، مادیت پرست۔ تو مالٕچ کثرت کیٛاہ چھِ کران انسانس؟ یہِ چھِ انسانس ساروی منٛز بوٚڑ نۄقصان چھُ أمِس گژھان، أمِس چھِ ٲخرت گژھان مٔشِتھ۔ کیٛاہ چھُ گژھان؟ ٲخرت گژھان؟ ہاں، ٲخرت کیٛاہ چھُ گژھان؟ مٔشِتھ۔ کتھ گژھِ کرٕنۍ؟ آخرت بھول جاتا ہے۔ اور ییٚلہِ ٲخرت گوٚو مٔشِتھ، حشر نشر روزِ نہٕ ذہنسٕے منٛز۔ ٲخرت ییٚلہِ گوٚو مٔشِتھ، ثواب و عقاب روزِ نہٕ ذہنسٕے منٛز۔ ٲخرت ییٚلہِ گوٚو مٔشِتھ، رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد بُتھ دیُن، یہِ روزِ نہٕ ذہنسٕے منٛز کینٛہہ۔ اور غرض تمام تر چیٖز چھِ، یِمن ہُنٛد یُس لاجِک، بُنیٲدی علت یُس چھُ، بُنیٲدی یُس اَتھ چھِ وجہ، ییٚمہِ کہِ ذٔریعہٕ بُنیاد بنان چھِ اِنسانَس یہِ بہتات یِوان، مال، مال ییٚلہِ آو، اَتھ چھُ وجہ صرف مال۔ توے کوٚر قرآنِ پاکن بیان، المال والبنون زینة الحیاة الدنیا، مگر والباقیات الصالحات۔ یِتھے پٲٹھۍ اکھ یہِ۔ دوٚیِم چیٖز، قرآنِ پاکن کوٚر بیان، انما اموالکم و اولادکم فتنة۔ گوٚو، أسۍ ہٮ۪کو نہٕ اَتھ وَنان سُہ بنٛد ہیٚکہِ نہٕ کٔرِتھ کانٛہہ عُذرٕے پیش۔ یہِ چھُنہٕ عُذر کَرنُے، کیوں؟ اَسہِ خٲطرٕ چھِ یَتھ اُمتَس خٲطرٕ ساروِیَن سٲبقَن ہر اعتبار، ہر اُمتَس آو پنٛنہِ پنٛنہِ وقتہٕ پیغمبر علیہم الصلوۃ والسلام مبعوث کرنہٕ۔ تِم پیغمبر ٲسۍ یِہوٚے کَتھ باوان۔ کیا؟ اللہ سے جوڑتے تھے، اللہ سے جوڑتے تھے۔ صرف ٲسۍ تِم کَس کُن دِوان ایڈریس؟ خۄداے سُنٛد ایڈریس ٲسۍ تِم دِوان۔ گوٚو، ییٚلہِ یہِ سورُے چیٖز گۄڈٕنیتھٕے اَسہِ بٲیِتھ چھِ، اَسہِ چھَنہٕ یہِ آلریڈی عُذر کرنٕچ کانٛہہ گُنجٲیشی، مگر اَمہِ باوجوٗد چھِ قرآنِ پاکن مستقل عنوان بنٲیِتھ واریاہن جایَن اَمہِ چیٖزٕچ باوتھ کٔرمٕژ، انما اموالکم و اولادکم فتنة فاتقوا اللہ ما استطعتم۔ قرآن پاک میں، فاتقوا اللہ، بس اس معاملے میں اللہ سے ڈرتے رہنا، ما استطعتم، جتنی تم سے استطاعت ہو، یوٗتاہ ژٕ ہٮ۪ککھ، حتی الوسع کٔرۍ زِ کوٗشِش، ذوالجلالس کھوٗژۍ زِ یِمن دۄنوَے چیٖزن بارس منٛز، مال بھی اور اولاد بھی، یہ دونوں آپ کے لیے آزمائش کا سبب بنیں گے۔ اور وٕچھِو تُہۍ وٕنکیٚنَس چھا مٲدی دورس منٛز یی کِنہٕ نہ؟ مول چھُ بٕڈِتھ بِچور وَنان پَتہٕ، ییٚلہِ وۄنۍ آسہِ نہٕ کُنہِ لایقٕے بِچور روٗدمُت، پَتہٕ سُہ وَنان، دَپان، جزا فزا کٔرِتھ، کہتا ہے، پوٚز اَپُز کٔرِتھ چھُم یِمَن خٲطرٕ تھوٚومُت یہِ تیار کٔرِتھ۔ پوٚزے کَریتھ، اَپُز کیٛازِ کوٚرُتھ؟ سُہ اَپُز کوٚرُتھ ژےٚ پنٛنِس خٲطرٕ، سُہ چیٖز، تَمیُک چھُے زوال ژےٚ بھُگتُن۔ یہ بات مسلم ہے۔ اچھا، یِتھے پٲٹھۍ گوٚو مال تہٕ اولادسٕے تام چھِ ٹٕکھ، یُس وجہ چھُ اِنسانَس بنان دوٗریُک۔ اَمہِ سۭتۍ چھِ گرٛیٖوینٕس پٮ۪وان، سُہ دوٗرٮ۪ر پٮ۪وان، ہاں، آڑ بنان چھِ یہِ کَتھ بندس تہٕ معبوٗدس درمیان یُس ملاقات گوٚژھ گژھُن، یُس تعلق گوٚژھ آسُن، تَتھ تعلقس منٛز چھِ پتہٕ کمزوری یِوان۔ لیکن مفسرینو چھُکھ یہِ فرمومُت، یُس یہِ التکاثر چھُ، یہِ ہسا چھُنہٕ مطلق کینٛہہ۔ یہِ چھُنہٕ مطلق، یہِ چھُ کنڈِشنلی۔ کیٛاہ کنڈِشن؟ فرمووُکھ، جب مال کمائے مگر ناجائز طریقوں سے۔ کیٛاہ؟ ناجائز طریقوں سے۔ اللہ اکبر، استغفر اللہ، استغفر اللہ۔ ووٚنہَس، واریاہ چیٖز ووٚنہَس۔ دوٚپہَس، ہر کانٛہہ ایپلیکیشن نہ چھَنہٕ یوٗز کَرٕنۍ آسان جٲیِز۔ ہاں، ہاں، ہر کانٛہہ ایپلیکیشن نہ چھَنہٕ یوٗز آسان کَرٕنۍ جٲیِز۔ ہر کانٛہہ اکاؤنٹ نہ چھَنہٕ چانہِ خٲطرٕ جٲیِز۔ ہاں، ہر کانٛہہ بیلنس ای نہ چھَنہٕ چانہِ خٲطرٕ جٲیِز۔ لیکن بندہ مزاج بنا ہے، کریڈٹ ہو، کریڈٹ ہو، کریڈٹ ہو۔ یہِ اوس صحابہٕ صٲبُن مزاج۔ اسی لیے وہ صحابہ کی مثال ہے۔ اکھ صحابی آو، ایک دن بھی آ گیا، مزدوری کے لیے چلا تھا، واپس آو، مزدوری ٲس نہٕ بنیمٕژ۔ قربان گژھو تِمن صحابہٕ صٲبن ہٕنٛز ازواج، تِمن بہتریٖن مستوراتن پٮ۪ٹھ، اُمتچن عظیٖم زنانن پٮ۪ٹھ۔ کم؟ یِم تِم صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، یِم صحابیات آسہٕ۔ قربان جائیں۔ ایک دن بھی آیا خالی ہاتھ، مزدوری نہیں ملی۔ دوسرے دن گیا پھر خالی ہاتھ۔ غرض اس بیوی نے ہرگز یہ نہیں کہا۔ سُے گٔے وفادار پٔزۍ پٲٹھۍ مستورات۔ سُے گٔے سۄ زٔنۍ، یُس زٔنۍ واتنایہِ پننِس خاندارس اوٚنٛگجہِ تھپھ کٔرِتھ کوٚت؟ جنتس منٛز۔ اتھ سلسلس منٛز پزِ ہر مٲلِس تھاوُن کاشس روزُن، کاشس روزُن۔ جب وہ اپنے بیٹے کی شادی کرنے جاتا ہے تو سُہ کیٛاہ دپان؟ دپان، اگر کمٲے گٔژھ یِنۍ، ہاں، سُہ حض چھِ مُلٲزِم پیش، سُہ حض چھِ مُلٲزِم، تو تب وہ بالکل مزے ہی لے کے کرتا ہے۔ کیٛازِ؟ تٔمِس چھُنہٕ یہِ پتہ آسان بُتھِ کم حالات گژھن۔ یاد تھٲیزیو، یی چھُ قرآن، یی چھُ حدیث اور یی چھُ دیٖن۔ یہِ اَسہِ مٔشِتھ چھُ گوٚمُت، یہِ مٔشریومُت سبق چھُ اَسہِ پانَس یاد پاوُن۔ بہٕ اوسُس عرض کران، صحابن اوس یہِ مزاج، وہ یہ نہیں کرتے تھے کہ کہاں سے آئے، ان کا مقصد یہ ہوتا تھا کہ جتنا آئے، جو آئے، وہ حلال طیب راستے سے آنا چاہیے۔ کیازِ تِمن ٲس پتہ، اتھ یُس پروڈکٹ چھُ نیرن وول، اتھ یُس اسہِ وۄپجار چھُ دیُن، یہِ یِمن جاین اسہِ خرٕچ چھُ کرُن، تِمن جاین چھنہٕ غلط جاے چھی نہٕ تِم۔ وہ مقام اچھے ہوتے تھے، ان کے وہ مکین اچھے تھے، تِم ٲسۍ میٚژِ لۄپٕنۍ، مگر مقصد اوس تِم، یِہوٚے اوس سانٮ۪ن اسلافن تہِ مزاج۔ اولیاء عظامن اوس یِہوٚے مزاج۔ انہوں نے دنیا کی کمائی کی طرف دھیان اسی لیے نہیں دیا۔ تو بہٕ اوسُس عرض کران، اتھ منٛز چھُکھ یہِ بیان کوٚرمُت کہ یہ جو تکاثر ہیں، بہتات، بہتات چھِ اتھ ونان، کثرت، مالٕچ یہِ بہتات یُس چھِ، فراوانی، یہِ فراوانی چھَنہٕ مطلق کینٛہہ، بلکہ فرمایا، جب مال کو ناجائز طریقوں سے لایا جائے، ہاں، جب مال کو ناجائز طریقوں سے کمایا جائے، ناجائز طریقے، اشارٕ ووٚن مےٚ صراحتاً کہ سب اکاؤنٹ آپ کے لیے جائز نہیں ہے، لیکن ہر کانٛہہ چھُ وٕچھان، میسج آے، یہ بینک والی میسج جب آتی ہے تو کریڈٹ ہو، یہِ کپٲرۍ آو، کِتھ پٲٹھۍ آو۔ ہر کانٛہہ یوٗٹیوٗب چینل چھَنہٕ مقصوٗد آسان، تَتھ منٛز چھَنہٕ تٔمِس کمائی مقصوٗد نہیں ہونی چاہیے۔ تو میرے عزیز سامعین، ذہنس منٛز چھُ تھاوُن، تو یِہوٚے چیٖز، کیٛاہ تکاثرس منٛز چھِ یِمے چیٖز آمُت ذہنس منٛز تھاونہٕ، بیان کرنہٕ کہ تکاثر سۭتۍ ہسا چھُ مُراد ییٚلہِ مال یی ناجٲیز طریٖقو پٮ۪ٹھ کیٛاہ کرنہٕ، یہِ کرنہٕ، حٲصِل کرنہٕ۔ ناجٲیز طریٖقو سۭتۍ کیٛاہ کرنہٕ؟ حٲصِل کرنہٕ۔ اس لیے کہ حدیث پاکس منٛز چھِ سرور کائنات صلی اللہ علیہ وسلمو فرمو، لا تزول قدما ابن آدم حتى يسأل عن خمس۔ قیامت میں بنی نوع انسان، آدم زاد، ہیٚکہِ نہٕ پنُن کھۄر ہٹٲیِتھ کینٛہہ۔ توٚتام ہیٚکہِ نہٕ آدم زاد پنُن کھۄر ہٹٲیِتھ کینٛہہ، یعنی ڈلنے کی ہمت ہی نہیں ہوگی، ہٹنے کی ہمت ہی نہیں ہوگی۔ کوٚتام؟ حتى يسأل عن خمس، یوٚتام نہٕ پانٛژن چیٖزن متعلق یِیَس پرٛژھ گٲر کرنہٕ۔ کیٛاہ؟ پانٛژن چیٖزن متعلق یِیَس کرنہٕ پرٛژھ گٲر۔ تِمن منٛز آسن نعمتہٕ تہِ، تِمن منٛز آسن مختلف چیٖز۔ اور اکھ سوال آسہِ یہِ تہِ، دپنس، ون سا، من أين اكتسب؟ کمووُتھ کتہِ؟ ہاں، کمووُتھ؟ نہ ؤنِو کیٛاہ؟ کمووُتھ؟ یہ جو کمائی کر کے لایا، کہاں سے؟ کہاں سے؟ کتہِ اوٚنُتھ؟ اور فيما أين أنفقت؟ اور کس جگہ خرچ کیا؟ مےٚ کوٚر سُے عرض، یہِ چھُ دوٚیِم پہلو امہِ تکاثرُک۔ فرمو گۄڈٕنیتھٕے اتھ تکاثرس منٛز ہسا چھُ مطلب، یُس مال آسہِ آمُت کرنہٕ کِتھ پٲٹھۍ؟ ناجٲیز طریٖقو سۭتۍ، ہاں، جمع۔ ناجائز طریقوں سے آسہِ آمُت کرنہٕ جمع۔ چونکہ ناجائز طریقے ہر ایک کو اب معلوم ہے، ہر ایک کو معلوم ہے۔ مےٚ ووٚن تۄہہِ، اشارٕ ووٚن مےٚ کہ ہر کانٛہہ ایپلیکیشن چھَنہٕ آسان جٲیز۔ کہہ دیا، یا چھِ ناجٲیز طریٖقہٕ، یا چھِ ناجٲیز طریٖقہٕ۔ مسلمان چھُ لوٚگمُت، مسلمان آج مسلمان جوانوں کو آج کوئی کام نہیں۔ راتھ اوس مُفتی صٲب فرمان، پنُن پان بچاونہٕ خٲطرٕ چھُ اَسہِ ضروٗری پنُن پان لاگُن دیٖنیاتَس کُن۔ تو آز چھِ، تُہۍ وٕچھِو، اگر کسی بھی، کیا نام اس کا، اس فون ہولڈر کے ہاتھ میں کچھ بھی نہیں، کوئی ایپلیکیشن نہیں ہوگی، تو شاید اگر میں یہاں کہوں تو غلط نہیں ہوگا، وجہ ہوگا یہ کہ ہر کٲنٛسہِ ہٕنٛدِس آسہِ، مطلب، وہ تو وہاں ڈریم الیون والی ایپلیکیشن ضرور ہوگی۔ سٹہ بازی چلتی ہے۔ یورٕ لگاوان چھِس گۄڈٕنیتھ یوٗتاہ پونٛسہٕ، پتہٕ چھُس نہٕ یِوان تہِ، ضروٗری چھَنہٕ تٔمِس یی۔ اور سٹہ تو کہتے ہیں اسی کو، ہاں، جوا تو کہتے ہیں اسی کو۔ جہاں تَتہِ چھُ تُک آسان، جُوَس منٛز کیٛاہ چھُ آسان؟ تُک۔ لگاو، ملا تو ٹھیک، نہ ملا تو ٹھیک۔ گٮ۪ل ٲسۍ لگاوان برونٛٹھ، گٮ۪ل کُلِس لگہِ ہرِ تہٕ نہ ہرِ، چلو، یہ ہے۔ بہرحال، مختلف طریقے تو، اور اسی لیے برکت تہِ چھَنہٕ یِوان کینٛہہ، برکت چھَنہٕ یِوان۔ میں گارنٹی سے کہتا ہوں، جو لوگ اس کے ذریعے سے کماتے بھی ہیں نا، گارنٹی ہے ان کے اس مال میں ہرگز برکت نہیں ہوگی، گارنٹی، گارنٹی۔ یہِ چھُس نہٕ وَنان پَنٕنۍ کَتھ، یہِ کَتھ چھِ بیان کٔرمٕژ محمد رسول اللہ۔ کیوں؟ حرام مال میں تو برکت ہو ہی کہاں سے، ہو کہاں سکتی ہے؟ ہو کہاں سکتی ہے؟ نیور۔ ظاہر میں آپ کو برکت معلوم ہو جائے نا، ہرگز نہیں۔ اور دوٚیِم چیٖز فرمووُکھ تکاثر میں دوسری چیز کیا ہے کہ وہ آدمی جو مال ایک تو ناجائز طرق سے حاصل کرے، دوسرا کہ ناجائز طریقوں سے حاصل کر رہا ہے اس مال کو، بلکہ مال کی اس بہتات کو ہلاک کرنے کا خود کے لیے کیسے سبب بناتا ہے؟ فرمووُکھ دوٚیِم وجہ ہسا چھِ وہ اس مال کے فرائض پھر ادا نہیں کرتا ہے۔ سُے گوٚو أين أنفقت۔ تٔمۍ سُنٛد مال چھُ پتہٕ سینماہس لگان، لیکن مسجد میں خرچ کرنے سے وہ کتراتا ہے، وہ زکوٰۃ دینے سے، سال کی زکوٰۃ بھی نہیں دیتا ہے۔ سُہ چھُنہٕ پتہٕ عُشُر دِنس تہِ چھُ سُہ کیٛاہ پتہٕ کھۄژان، دپان، نہ، اتے ہتس بۄہرِس ؤژھ یہِ أڑ بۄہرِ، وۄنۍ کیٛاہ بنہِ، یہِ گٔے کٔمی۔ یی گوٚو کہِ دوٚیِم پہلو چھُ تکاثرس منٛز، مطلق چھَنہٕ یہِ کینٛہہ۔ کیوں؟ مےٚ کوٚر ٲدۍ عرض، یہِ حض چھِ کنڈِشنری، اَتھ منٛز چھِ کنڈِشن۔ تکاثر چھَنہٕ مطلوب یی۔ کیوں؟ صحابہٕ صٲب تہِ اوس مال سٮ۪ٹھاہ ماشاء اللہ، صحابہ کا مال تو لگا دین پر، اسی لیے ٲسۍ تِم ڈُیِتھ ترٛاوان پننِس گرِ۔ کیٛاہ؟ آنا حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، قربان گژھوس واللہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ نے سوچا، آج شاید میں میدان ماروں گا، آج میدان ماروں گا۔ کیوں؟ فرمان، یِمن دۄہن اوس نہٕ مٲلی حالت تِژھ صحیح، فاینانشلی، اکنامکلی ٲس ذرا کمزوری۔ کِمن؟ حضرت سید السادات ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِمن ٲس کمی پہن، کمی پہن ٲس۔ مطلب سمجھو تُہۍ، عامو نِش آسہِ ہے کمزوری۔ لیکن کیٛاہ گوٚو؟ حضور علیہ الصلوۃ والسلامو ییٚلہِ مال مۄنگ، دیٖن کہِ خٲطرٕ مال مۄنگ، تو ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہِ گٔے گرٕ اور فاروق اعظم رضی اللہ تعالیٰ عنہ تہِ گٔے گرٕ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ نے جب مال لایا تو آدھا مال لایا۔ کتنا؟ آدھا۔ سمجھو، اگر 100 اوٗنٹ ٲسِس، کوتاہ أنِن؟ 50 اوٗنٹ۔ کٔرِن حضرتن ہٕنٛدِس خدمتس منٛز، حضرت، یہِ حض اوٚن مےٚ۔ ٹھیٖک؟ اور ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ گٔے، تِمو کیٛاہ کوٚر؟ تِمو کوٚر ڈُیتھٕے تَتہِ۔ کیٛاہ کوٚرُکھ؟ ڈُیتھٕے، تِمو کوٚر صفٲیی تَتہِ۔ تو آج سوال ہی بدلا، تَتہِ چھِ وَنان سوال ہی بدلا۔ آپ علیہ السلام نے یہ نہیں فرمایا کتنا لایا، فرمایا کتنا چھوڑا، فرمایا کتنا چھوڑا۔ یہِ ہیٚکہِ مُمکِن ٲسِتھ کہِ ہُہُنٛد اوٚڑ آسہِ ہے نا أمِس نِش زیادٕ تہِ۔ چھُنہ مُمکِن؟ ریشو کَڑو أسۍ، ہُمَن ٲسۍ 100 اوٗنٹ، تو اوٚڑ اوٚنُکھ، ہُمِس ٲسۍ آسان 20 اوٗنٹ آلریڈی، تو تٔمۍ اگر سورُے تہِ اوٚن، توتہِ اوٚنُن کم ہُمَن مُقابلَس منٛز۔ مگر کمال ہے، ابو بکر صدیق نے رضی اللہ تعالیٰ عنہ تب بھی بازی ماری اور بازی جیت لی۔ یہِ چھُ مطلب کہ صحابہ بھی مال والے تھے، لیکن ان کے اس مال کو، ان کو خرچ کرنے کا ضابطہ آیا تھا، اور یہی وجہ ہے کہ ان کا وہ تکاثر میں نہیں تھا۔ یہِ چھُ اَسہِ خٲطرٕ، عموٗمی خٲطرٕ یہِ سبق، یہِ تکاثر ہسا چھُ ہلاک کران۔ کیٛاہ گوٚو؟ مالٕچ کثرت، مال، مال، مال۔ پتہٕ چھِ دِوان، پتہٕ چھِ بٲے بارٕنۍ زٕ، ہے، أکسٕے ماجہِ چوٚمُت دۄد، أکسٕے ماجہِ چوٚمُت دۄد۔ ہاے ہاے، 40 ؤرین ٲسۍ یِم اکھ أکۍ سٕنٛدۍ چانٛٹہِ کھٮ۪وان۔ وۄنۍ گوٚو، گٔے بایفرکیشن، گٔے حض تقسیٖم، الگ درٛاے، سیپریشن گٔے، الگ حض نیرو۔ پھر ایک مرلہ نہیں، نہ، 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 ہمیں دیکھا ہے، میں نے دیکھا ہے، ایک ہاتھ پر لڑتے ہوئے دیکھا ہے، ایک ہاتھ پر لڑتے ہوئے دیکھا، ایک ہاتھ پر کورٹ کی کچہری میں جاتے ہوئے دیکھا ہے۔ عجوبات نہیں ہیں، یِم چھِ حقائق، یِم کٔشیٖرِ ہِنٛدۍ، یِم کٔشیٖرِ ہِنٛدۍ۔ نیٖرِو وٕچھِو، کورٹن گژھِ پرٛژھُن، تِمن چھِ آسان واریاہ مسٲیِل، واریاہن مسٲیلن منٛز چھُ اکھ بوٚڑ زُمرٕ آسان أکی بٲے چھُ کوٚرمُت بیٚیہِ بٲیِس کیٛاہ؟ أمۍ حض چھُنَے تھمب لوگمُت، اکھ قدم چھُ أمۍ برٛونٛہہ کُن پکنومُت۔ ہاے ہاے۔ أسۍ وَنو دۄنوَیَن چھِ تقصیٖر، دۄنوَیَن چھِ کوتٲہی۔ کبھی یہ سوچا، اگر یہِ بوے سونٛچے، لۄکُٹ ہیوٗ بوے، چلو بٔڑۍ بٲے کھیوٚو، کینٛہہ نہ چھُنہٕ پرواے۔ چلو، اگر یِہوٚے کھیٚیہِ، کٕہٕنۍ مسلہٕ چھَنہٕ۔ اور بوٚڑ بوے سونٛچے، چلو اگر لۄکٹِس کُن گژھِ، کانٛہہ مسلہٕ چھَنہٕ۔ کیٛاہ؟ کانٛہہ مسلہٕ چھَنہٕ۔ ٹھیٖک؟ نتیٖجہٕ کیٛاہ نیرِ ہے؟ نہ وہ کھاتا، نہ یہ کھاتا۔ واللہ۔ اور یی چھِ کٔشیٖرِ چھِ واریاہ زیادٕ یِم مسٲیِل۔ پنٛگ، پیٖنتِس منٛز چھُ پنٛگ گوٚمُت۔ کیوں گوٚو پنٛگ؟ أمۍ حض لوگ نَے اکھ قدم برٛونٛہہ کُن۔ پَرُس حض اوس یَتَتھ یہِ، یہِ ہسا چھُ یَتَتھ۔ اَتھ نہ چھَنہٕ کانٛہہ فرقٕے۔ بہٕ دَپو کہِ ییٚمۍ تہِ کوٚر یہِ، ییٚمۍ کوٚر یہِ فراڈ۔ پَزِ ہٮ۪س نہٕ کینٛہہ، پَزِ ہٮ۪س نہٕ کینٛہہ۔ لیکن صلح سمجھوتُک مزاج اگر آسہِ، تب ان اشاریوں پر لڑائیاں نہیں کرتے ہیں۔ مال، یہ مال کیا چیز ہے؟ یہ ہوا، یہ چھُ فنا۔ کل من علیہا فان، اس کو متاع قلیل ہی کہتے ہیں۔ اس پوری دنیا کو متاع قلیل ہی کہا، پوری دنیا کو۔ یہِ اتھ منٛز چھُ تتھ سٲرسٕے ووٚنمُت متاع قلیل۔ خیر، تو فرمووُکھ، یہِ ہسا چھُ، اور ادھر سے بنی نوع انسان کی خصلت، بنی نوع انسان کی، أمِس کر چھِ یِم أچھ کھُلان؟ فرمان، أچھ ہسا چھُس کھُلان ییٚلہِ واتان قبرِ۔ کوٚت واتان؟ قبرِ۔ ہاے، یہِ دَپان، اَتہِ نَے روٗد نہٕ کِہیٖنۍ، مےٚ سۭتۍ نَے چھُکھ نہٕ تھوٚومُت کِہیٖنۍ۔ ہاں، کیٛاہ دَپان، مےٚ سۭتۍ نہٕ تھوٚومُت؟ ہاے، یِمو تھٲومٕتۍ کفن ترٛےٚ ٹُکرٕ، ہاے، ہاے۔ ترٛےٚ ٹُکرٕ چھِ تھاوان۔ ہے نا، مرد کا کفن کتنے حصوں میں ہوتا ہے؟ مسنون کفن چھُ، مسنون کفن یُس بہٕ وَنان چھُس۔ ترٛےٚ حصہٕ۔ کٔژ؟ ترٛےٚ حصہٕ۔ ہاں؟ اکھ چھُ آسان بٔنِم حصہٕ، یتھ أسۍ وَنان چھِ اِزار۔ کیٛاہ؟ اِزار۔ مگر سُہ چھُنہٕ آسان سُوُن کینٛہہ، یہِ چھُ یاد تھاوُن۔ کفنہٕ چھُنہٕ آسان سُوُن کینٛہہ۔ سُوُن معنی گوٚو مستقل، وہ ٹیپ ویپ چھَنہٕ تَتھ منٛز کُنے جایہِ۔ ییٚتہِ چھُ کٔشیٖرِ وۄنۍ کران تَتھ تہِ وۄنۍ بناوان فیشن، تَتھ چھُ وۄنۍ ڈوٗرۍ تہٕ الاسٹک بیٚہوان ترٛاونہِ۔ ہے نہیں، نہیں ہے۔ یہِ چھُ خلاف سنت چھُ سُہ۔ ہاں، وہ احرام ہے۔ سلا ہوا نہیں ہونا چاہیے، مسنون ہے وہی۔ بہرحال، ترٛےٚ حصہٕ چھِنہٕ حض آسان کفنٕکۍ، کٔژ حصہٕ چھِ آسان؟ ترٛےٚ۔ مستوراتہِ کٔژ آسان؟ پانٛژھ۔ کٔژ آسان؟ پانٛژھ۔ ٹھیٖک؟ یِم چیٖز گژھن پانَس پٮ۪ٹھ تھاوٕنۍ ذہنَس منٛز۔ گوٚو ترٛیٚیہِ تہِ دَپان، حتیٰ زرتم المقابر، ییٚلہِ واتان قبرِ۔ تہٕ اس لیے چھِ حدیث پاک، رسول اللہ صلی اللہ علیہ وسلم فرمو، بنی آدمی کے لیے کیا ہے، اس کا ہوتا ہے، یُس سُہ خرٕچ کرِ، یُس سُہ خرٕچ کٔرِتھ پانَس پٮ۪ٹھ فنا کرِ، یہِ تٔمۍ کھیوٚو اور ختم کوٚرُن، ٹھیٖک، یا یُس تٔمۍ رۄب سٕنٛز وَتہِ منٛز سوٗز، یہِ چھُ تٔمۍ سُنٛد۔ اور یہِ کینٛژھا سُہ باقٕے چھُ ترٛاوان، فرمان، سُہ ہسا چھُ آسان ترٛاوُن وول۔ کیٛاہ چھُ آسان؟ ترٛاوُن وول۔ وہ وارثوں کے لیے چھوڑنے والا ہوتا ہے۔ تو تٔمۍ سُنٛد کَتہِ چھُ؟ کیٛاہ چھُ تٔمۍ سُنٛد؟ یا تہِ یُس تٔمۍ کھیوٚو، یٔڈ کھیوٚوُن، ہاں، جسمس کھیوٚوُن، سُہ چھُ تٔمۍ سُنٛد۔ یا تہِ یُس تٔمۍ لوگ اور بوسیدہ کر کے اس کو ختم کر دیا، سُہ چھُ تٔمۍ سُنٛد۔ یا کیٛاہ یُس تٔمۍ رۄب سٕنٛز وَتہِ منٛز سوٗز، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ، یہِ کینٛژھا ژٕ سوزکھ، سُہ چھُکھ ژٕ پننِس، سُہ لبکھ ژٕ ذوالجلال سٕنٛدِس بارگاہس منٛز، سُہ آسہِ تَتہِ موٗجوٗد۔ یہِ چھُ یقیٖن، قرآن چھُ یہِ حق۔ ٹھیٖک؟ فرمووُکھ، اَمہِ علاوٕ کیٛاہ چھُ آسان؟ اَمہِ علاوٕ چھُ آسان سورُے یہِ کینٛژھا، سُہ نہ چھُیی نہٕ چون، سُہ آسہِ چانٮ۪ن وٲرثن ہُنٛد آسان۔ سُہ چھُ چانٮ۪ن وٲرثن ہُنٛد آسان۔ اس کو آپ چھوڑنے والے ہوتے ہو۔ پیوٗنٛت پیوٗنٛت چھِ نِوان کٔڑِتھ، شِستٕر وٲج، شِستٕر وٲج، سۄنہٕ سٕنٛز نہٕ، سۄنہٕ سٕنٛز نہٕ، شِستٕر وٲج چھِ ژٔٹِتھ نِوان، ژٔٹِتھ۔ کِنہٕ چھِنہٕ نِوان؟ نِوان چھِنہٕ حض کٔڑِتھ؟ ہاں، کاٹ کے لیتے ہیں، کاٹ کے۔ لوہے کی انگوٹھی، لوہے کی انگوٹھی۔ پتہٕ چھَنہٕ سۄنٕچ کَتھٕے، پتہٕ چھَنہٕ رۄپھٕچ کَتھٕے۔ پتہٕ چھِ أمِس خیال یِوان، ہاے، ییٚلہِ قبرِ ووتُس، اَتہِ کُنُے، نٮ۪تھ نوٚنُے، ہاے، نٮ۪تھ نوٚن پان۔ پتہٕ ییٚلہِ قبرِ منٛز واتان، پتہٕ چھِس گنٛڈ تہِ ترٛاوان یَلہٕ۔ چھِس نہ حض ترٛاوان گنٛڈ یَلہٕ؟ ہے، چھِس نہ حض ترٛاوان گنٛڈ؟ تُہۍ کَتھٕے چھِو نہٕ کران۔ چھوڑتے ہیں نا، گرے چھوڑتے ہیں نا۔ پتہٕ چھِس دَپان، وَلہٕ سا، وۄنۍ کر ژٕ جنگ۔ کٕم سۭتۍ کرِ جنگ؟ تَتہِ چھِ کیٚمۍ، کرۭل، تَتہِ کُس چھُ؟ پتہٕ یِن اعمال پنٕنۍ۔ ہاں، اعمال یِن تَتہِ بکار۔ یہ طے ہے، مسلم ہے۔ یہِ کتھ کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، توے چھُ قرآن ونان، دنیائی ساز و سامان پر فخر کرنا۔ فخر کرِ نہ سُے، ییٚمۍ ناجٲیز طریٖقو سۭتۍ اَمبار چھُن کھولمُت۔ پتہٕ دَپان، وٕچھ مےٚ کوٗتاہ، مےٚ کۭژاہ بِلڈِنٛگ۔ پتہٕ تھٲیتن سُہ بوٚڑ لیکھِتھ نیٚبرٕ کنہِ، "هذا من فضل ربی۔" قطع کلام معاف سا۔ یُس یہِ سورہ شریف چھُ تقاصر، اس میں میں نے پڑھا ہے کہ اس میں، یُس نا یہِ چھُ یہِ، یِہُنٛد چھُ یہِ ابن کثیر۔ ابن کثیر میں لکھا ہے کہ یہ سورہ شریف بنو حارثہ، قبیلے بنو حارثہ اور بنو حارث کے متعلق اترا ہے، جو اپنے بڑوں پر اور دولت جو اپنی مال و دولت پر فخر کرتے تھے۔ فخر۔ تو میں عرض کر رہا تھا، الہاکم التکاثر کا ترجمہ ہے کہ دنیاوی ساز و سامان، ہاں، دنیاوی ساز و سامان، اتھ پٮ۪ٹھ فخر کرن، اتھ پٮ۪ٹھ فخر کرن، یہِ محبت تہٕ طلب، یہِ ہسا چھُو تۄہہِ ٲخرت نِش کران غٲفِل۔ کیٛاہ چھُ کران ٲخرت نِش؟ غٲفِل۔ یاد گژھِ تھاوُن، کُنہِ تہِ قبیٖلس، کُنہِ تہِ قومس، کُنہِ تہِ علاقس پٮ۪ٹھ یُس قرآن پاکٕچ سوٗرت آسہِ خاص تَمہِ وِزِ ورود، لیکن یُس تَمیُک آسان چھِ مطمع نظر، وہ کیا ہوتا ہے؟ عام۔ کیا ہوتا ہے؟ عام۔ یاد رکھنا چاہیے، سبق کیا ہوتا ہے اس کا؟ عام۔ تو فرمایا، ألهاكم التكاثر، یُس یہِ بہتات چھِ، کثرت، مالٕچ محبت، مالُک یہِ بے انتہا لگاو اَتھ سۭتۍ، پتہٕ چھِ بڑا فخر کران۔ تہٕ دیکھو، یہِ چھِ، یِم گٔے میٲنۍ گاڑِ، یہِ گوٚو میون کیٛاہ تام، یہِ گوٚو میون۔ بھائی، تیرا ہے نہیں، کہاں تیرا ہے؟ تو مر کے دیکھ، تیرا ہے کیا؟ کِنہٕ ترٛٲوٕکھ کٲنٛسہِ گٲڑۍ سۭتۍ؟ نہیں بھائی، ہاے ہاے، کچھ نہیں واللہ۔ غریب مران، غریب یُس آسان فقیٖرِ کلاش بِچور، کچھ بھی نہیں ہوتا ہے۔ تس تہِ چھِ بقولِ کیسے بیت المال وٲلِس نہٕ صحیح، تٔمِس چھِ کفنہٕ پیٖس دِوان تِمے ترٛےٚ۔ اور وہی زمین کا چھوٹا سا ٹکڑا، وۄنۍ چھِ کٲشرٮ۪ن زمیٖن مسلہٕ تہِ کٔزی گوٚمُت، وۄنۍ چھِنہٕ قبرستان تہِ گژھان حالات خراب ییٚتہِ۔ کیٛازِ محبت آو، وۄنۍ تھاوہن تِم، مطلب، وۄنۍ کرہن تِم دفن کتہِ؟ آنگنس منٛز، سے کرہن نہٕ آنگنس منٛز، مگر تیٚلہِ کھۄژن۔ لُکھ چھِنہ قبرستانس کھۄژان؟ ہے، ڈرنے کی تھوڑی چیز ہے وہ۔ ہے، چھِنہ حض کھۄژان؟ ہے نہ حض، قبرستانس کیٛاہ کھۄژان؟ مےٚ چھِ پتہ، مےٚ چھِ یہِ پتہ، غسل ییٚلہِ دِوان چھِ حض غسل، پتہٕ یُس صابن چھِ حض تتہِ آسان صابن، تتھ چھِ کھۄژان، تتھ چھِ کھۄژان۔ حالانکہ وہ بھی ابھی وہ استعمال کرنی جائز، وہ میراث ہے، کیونکہ تجہیز و تکفین کے مال سے وہ اٹھائی گئی ہے۔ سُہ چھُ میراث، سُہ چھُ میراث، سُہ چھُ تِمن بارنٮ۪ن ہُنٛد حصہٕ، ایکول شیئر۔ کتہِ چھِ أسۍ؟ دیٖنُک تصورٕے ییٚلہِ نہٕ اوس۔ تو ألهاكم التكاثرس منٛز اوسُس بہٕ عرض کران، پتہٕ چھِ یہِ ونان، یہِ دپان، یہِ تہِ میون، فخر کرتا ہے نا، یہ بھی میرا، اتھ پہ تیرا کچھ نہیں، یہ بھی میرا، کچھ بھی نہیں، فنا، غلط فہمی ژےٚ۔ یُتھُے وۄنۍ آسکھ ڈٔنٛگِس پٮ۪ٹھ بیٚیہِ تٔتی، پٹھوٲرۍ آسن وٲتمٕتۍ چٲنِس مالس حصہٕ کرنہٕ خٲطرٕ۔ کہاں، کس غلط فہمی ہے میں تو؟ اور ژےٚ چھی فخر۔ حتى زرتم المقابر، یہاں تک کہ تم قبرستانوں میں پہنچ جاتے ہو۔ مقابر یعنی قبرستان۔ ہاں، مقبر کی جمع ہے۔ ہاں، ییٚلہِ تُہۍ واتان چھِو تور، واتہِ وٕچھ، پتہٕ وٕچھ پننیو أچھو تتہِ کیٛاہ۔ پتہٕ چھِ یہِ وٕچھان پانے، تتھ قبرِ منٛز چھنہٕ کٕہٕنۍ۔ تتہِ چھِ لر ترٛٲوِتھ، تتہِ چھِنہٕ لر تہِ موٚک۔ ہاے خدایا۔ لیکن ایمان وٲلِس خٲطرٕ چھُ یقیٖن، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو، قبر چھِ جنتہٕ کیو باغو منٛز آسان، کٲنٛسہِ خٲطرٕ جنتُک باغ، اکھ باغ آسان۔ أو حفرة من حفر النيران، یا چھُ آسان جہنمُک گڑھ۔ لیکن ایمان والے کو امید ہے کہ انشاءاللہ، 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 میٛٲنۍ قبر آسہِ باغ۔ مگر تتھ خٲطرٕ چھُ ضروٗری اعمال پنٕنۍ کرٕنۍ رٕتۍ۔ خدا تعالیٰ کٔرِن اَسہِ رٕتٮ۪ن اعمالن ہُنٛد مزاج عطا۔ فرمایا، كلا سوف تعلمون۔ یہِ چھِ غلط فہمی ژےٚ، ہرگز نہیں۔ تم کو بہت جلد، بہت جلد تم کو، ہرگز ایسا نہیں ہے کہ ژےٚ چھِی لگی نہٕ پتہ کینٛہہ۔ فرمایا، سوف تعلمون، تم ضرور جان لو گے۔ ژےٚ لگی پتہ، ژےٚ گژھی اَمیُک علم۔ مرتے ہی تجھے پتہ چلے گا کون میرا تھا، کون میرا نہیں تھا۔ حدیث پاکس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یہ بندے، یعنی ییٚلہِ یِم لالچ چھِ یِوان، یعنی انسان کی فطرت، انسان کی فطرت کیا ہے؟ اگر ہسا أمِس آسن، فرمایا، اگر أمِس آسہِ سۄنٕچ اکھ وادی، کیٛاہ آسٮ۪س؟ سۄنٕچ اکھ وادی۔ فرمایا، یہِ ہسا دَپہِ بیٛاکھ وادی گژھِ آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ بیٛاکھ وادی۔ یہِ کرِ کَمیُک تقاضہٕ؟ أمِس آسہِ تمنا، ترٛیٚیِم گٔژھ آسٕنۍ، دوٚیِم گٔژھ آسٕنۍ، ترٛیٚیِم گٔژھ۔ فرمایا، اس کا پیٹ نہیں بھرتا ہے، پیٹ نہیں بھرتا ہے، بس صرف کس سے؟ مٹی سے، قبر کی مٹی سے۔ ہائے ہائے۔ ثم كلا سوف تعلمون۔ پتہٕ گٔے اتھ تٲکیٖد کٔرمٕژ، تٲکیٖد۔ یہِ چھُ خۄدا، یہِ چھُ خۄدا بندس تھاوان برونٛٹھے کٔرِتھ اَمہِ نِش باوتھ کٔرمٕژ۔ مےٚ کوٚر ٲدۍ تۄہہِ عرض، کانٛہہ عذرٕے چھُنہٕ سون۔ صاف چھُ قرآن ونان، صاف چھِ احادیثن منٛز۔ فرمووُکھ، ثم كلا سوف تعلمون، دوبارہ متنبہ کر دیا کہ ضرور تو ضرور دوبارہ تم کو متنبہ کیا جاتا ہے کہ ہرگز تمہاری یہ حالت ٹھیک نہیں، یہِ نہ چھِنہٕ ٹھیٖک۔ ما لاگ فخر کرُن اتھ مالس، یہِ تہِ چھُ میون، ہُہ تہِ چھُ میون، ہُہ تہِ چھُ میون۔ وۄنۍ وَنان، أڑۍ چھِ آسان بَڑٕ فخر ٹھاٹھ سان وَنان، واللہ تعجب ہے، وہ مجلس یہیں سجاتے۔ دَپان، پرٛانہِ زمانہٕ ٲسۍ داستان نگار، داستان نگار کٕم ٲسۍ؟ داستان نگار۔ وہ بادشاہوں کے دربار میں جب داستان گو ادیب جاتے تھے، تِمن ہٕنٛز کٲمٕے ٲس آسان سُے لٲل تہٕ مجنوٗن وَنٕنۍ۔ ادھر ادھر کی سناتے تھے۔ تو بادشاہ کے دربار میں ان کو ملتا تھا پیسہ۔ کیوں؟ وہ بادشاہ کی وہ فضول تعریف بھی کرتے تھے، اس کو آسمان پر چڑھاتے تھے۔ یہِ اوس برصغیرس منٛز تہِ مزاج۔ مگر کٲشرٮ۪ن چھُ مستقل، ان کے چبوترے پر بیٹھنے والا وہ سنتا ہے۔ پتہٕ چھُ مےٚ ہُتہِ تہِ باغ اکھ، ہُتہِ تہِ چھُم اکھ، ہُتہِ چھِ مےٚ زٔمیٖنس زٕ کنال ہیٚتمٕتۍ۔ کِنہٕ آسان چھِنہ یی آسان، یِمے فخر آسان کران۔ گٲڑۍ أنۍ مےٚ نٔو، تَتھ چھُ ناو فارچوٗن، مگر انفارچُنیٹلی پَتہٕ چھُس نہٕ بہٕ کھسان تہِ تَتھ کینٛہہ۔ پَتہٕ تَمہِ برونٛٹھٕے آسان مےٚ آمُت حضرت ملک الموت بِچور۔ ٹھیٖک؟ ہاں؟ پھر کسی اور پر چڑھنا پڑتا ہے۔ ہائے ہائے۔ تو یہی ہے کیا؟ کلا سوف تعلمون ثم کلا۔ بندس چھُ وَنان، ژٕ ما روز اَتھ غفلتس منٛز، اَتھ غفلتس منٛز ما روز۔ یہِ مال ہا چھُے ژےٚ غٲفِل کران، یہِ چھُ دوٗر تھاوان۔ اس لیے اَتھ غفلتس منٛز مہ روز کینٛہہ۔ کیوں؟ عنقریب آپ کو معلوم ہوگا، ضرور معلوم ہوگا۔ کلا چھِ یِوان ہٲبتہٕ خٲطرٕ وننہٕ۔ ہرگز ہرگز ایسا نہیں ہے۔ تو پھر فرمایا، کلا لو تعلمون علم الیقین۔ فرمایا، نہیں، بہت جلد معلوم ہو جائے گا، ہرگز نہیں۔ اور اگر تم یقینی طور پر دلائل صحیحہ، یعنی علم الیقین ییٚلہِ ژےٚ حٲصِل گژھی، کیٛاہ گژھی؟ لو تعلمون، اگر ژٕ زانکھ، اے ایمان والیا، اے انسانا، اگر ژےٚ علم یقین گژھی حٲصِل، کیٛاہ گژھی؟ علم یقین، سُہ علم یتھ منٛز نہٕ ڈاوُٹ آسی۔ ہاں، یتھ منٛز نہٕ ڈاوُٹ آسی۔ أکِس انسانس ووٚنُکھ، خدا نخواستہ، دوٚپہس، فلٲنۍ جایہِ گوٚو ایکسیڈنٹ۔ أمِس ووٚنُکھ، بیٛاکھ دَپان، بہٕ اوسُس JVC، پانے اوسُس تَتہِ، وُچھُم ایکسیڈنٹ گوٚو، مےٚ تھی اوٚنُکھ سُہ، کیجویلٹی منٛز اوس سُہ نفر، اور اس حالت میں تھا، وہ حالت نزع میں تھا، قریب المرگ تھا، اور میرے ہاتھوں میں وہ مر گیا۔ یہِ کیٛاہ گوٚو؟ علم یقین۔ کیٛاہ گوٚو یہِ؟ علم یقین، علم صحیح۔ کیوں؟ اوٚتام چھِس وَنان، آے انبیاء، وۄنۍ خبر۔ پوٚزۍ آے تِم، پوٚز خبر ہٮ۪تھ آے۔ قرآنن وۄنۍ پوٚز خبر، لیکن قبرِ منٛز ییٚلہِ واتہِ، اَتہِ لگہِ پانے پتہ۔ یہِ پردٕ وتھِ نا تھوٚد، پردٕ وتھِ تھوٚد۔ یِم عارضی أچھ گژھن بنٛد، اصلی أچھ گژھن یَلہٕ۔ پتہٕ لگہِ پتہ، او، پوٚزے چھُ اوسمُت، یی چھُ اوسمُت۔ علم یقین گژھِ حٲصِل۔ فرمایا، لترون الجحیم، او واللہ، تم لوگ ضرور دوزخ کو دیکھو گے۔ لترا، لام چھِ یِوان تٲکیٖد خٲطرٕ۔ ترون الجحیم، ضرور تو ضرور وٕچھِو تُہۍ دوزخ۔ گوٚو، اس کا مطلب ہے، یہِ چھُ احساس یِوان وننہٕ، بھائی، علم پر، اس مال پر فخر کرنے والا، اس کو جتلانے والا اور خوامخواہ ناجائز طریقوں سے کما کر اور خود کی میراث سمجھ کر، اس کو اپنا مال سمجھ کر، اس کی بہتات کو اپنا پراؤڈ اور پرائیڈ سمجھنے والا، اس کو بتایا جا رہا ہے، لترون الجحیم، جہنم کی وادی کو دیکھو گے۔ ضرور یہ جہنم ہے۔ بیٚیہِ چھُ قرآن وَنان، ثم لترونها عین الیقین، ضرور بہ ضرور، یعنی عین الیقین گژھِ حٲصِل۔ اکھ گوٚو علم الیقین، کیٛاہ گوٚو؟ علم الیقین۔ سُہ گٔے، کیٛاہ وَنو، ایتھورایزڈ، کیٛاہ، اطلاع، انفارمیشن۔ کیٛاہ؟ ایتھورایزڈ انفارمیشن۔ علم الیقین۔ بیٛاکھ گوٚو عین الیقین، وہ تو چشم دید گواہ، آئی وٹنس، میں خود دیکھ رہا ہوں۔ تو اکھ گوٚو علم یقین، کسی ثقہ جو واقعی قابل یقین، قابل بھروسہ آدمی ہو، قابل بھروسہ وسیلہ ہو، اس کے ذریعے سے کسی کو پتہ چلے تو علم یقین ہے۔ دوسرا کیا گوٚو؟ عین الیقین، معنی أچھو سۭتۍ وٕچھ، پننیو أچھو سۭتۍ چھُ وٕچھان۔ چشم دید گواہ ہوں میں، میں نے دیکھا۔ پھر مکرر فرمایا دوبارہ، ثم لتسألن یومئذ عن النعیم۔ پھر ضرور بہ ضرور، لتسألن، سوال کیا جائے گا تم سب سے، یومئذ، اس دن، عن النعیم، کن تمہاری نعمتوں سے متعلق۔ فرمایا، یِمو نعمتو منٛز آسہِ گۄڈٕنِچ نعمت کیٛاہ؟ تندرستی۔ کیٛاہ؟ تندرستی۔ وہاں بتایا ہے کہ گۄڈٕنیتھ یِیَس وننہٕ، وَن سے، مےٚ دِژمے عمر، مےٚ دِژمے عمر، ژےٚ کتہِ کٔرٕتھ خرٕچ؟ ہاں، مےٚ دِژمے عمر، کتہِ کٔرٕتھ خرٕچ؟ ژےٚ کٔرتھا أنٛزرنس گٔنٛزرنس منٛز؟ ژےٚ کٔرتھا مال و متاعس منٛز؟ پتہٕ ووٚنُکھ ژٕ، عمر رٲوٕم در تبٲہی، یا الہی عفو کر۔ تو سامعین محترم، اس قرآن پاک کی اس سورت سے خلاصہ جو نکلتا ہے کہ بندۂ مومن کو یہ بتانے جا رہا ہے اللہ تعالیٰ کی ذات، رحیم ذات، کریم ذات، اے ایمان والے، اے انسان، تو اس مال پر فخر کرنے نہ بیٹھ۔ یہ مال تیری میراث ہے نہیں، کیونکہ تجھے ساتھ چلے جاتا، جو اگر وفادار ہی ہوتا تو تیرے ساتھ چلے جاتا۔ ہاں، تیرا وہی ہے جو تو کھا کے ختم کرے، جو تو لگا کے بوسیدہ کرے، اور جو تو اللہ کی راہ میں آگے بھیج دے، ٹھیک ہے۔ اور اس کے علاوہ جو ہے وہ تو اپنے وارثین کے لیے چھوڑنے والا ہے۔ ژٕ چھُکھ سُہ پننٮ۪ن وٲرثن خٲطرٕ پتھ کُن تراوان، ٹھیک ہے۔ اب اس مال پر بھی پھر پنگے ہی بنتے ہیں۔ اور آگے فرمایا، یہ سب چیزیں آپ کو معلوم ہو جائیں گی، یہاں تک کہ آپ جہنم کو بھی دیکھو گے خود۔ جہنم ہے، حق ہے یہ۔ اور کوتاہ خطرناک جاے چھِ، واریاہ کرٛیٹھ جاے، واریاہ کرٛیٹھ جاے۔ لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ۔ آگے اخیر میں فرمایا کہ تمہاری نعمتوں کے سلسلے میں، تمہاری نعمتوں کے سلسلے میں، اور یہ سن لو، ایک روز تم سب سے نعمتوں کی پوچھ ہوگی۔ تۄہہِ آسیو باز پُرس۔ خدا، مےٚ ٲسمے کٔرمٕژ تندرستی عطا، کتھ کٔرٕتھ جوٲنی خرٕچ؟ آج میری آپ کی جوانی، امت کے جوانوں کی جوانی کہاں گزرتی ہے، اسہِ ساروین چھُ معلوم۔ کِتھ پٲٹھۍ چھُ گُزران، اسہِ ساروین معلوم۔ اور سب سے بڑی بات، فرمایا، اس جوانی میں جو عبادت ہوتی ہے، سُہ چھُ زیادٕ آسان کیٛاہ؟ مزٕدار تہِ۔ سُہ چھُ زیادٕ آسان محب تہِ۔ فرمایا، خداے تعالیٰ چھُ زیادٕ ٹٲٹھۍ تہِ تَوَے۔ اسی لیے اس سورت کے خلاصے سے ہمیں یہ ذہن میں لانا ہے کہ زندگی میں اصل فخر کی چیز ہے اگر ہماری آخرت سنور رہی ہے۔ ہاں، مال کمانا ناجائز نہیں ہے، مگر ناجائز طریقوں سے کمانا ناجائز کیا، بلکہ حرام ہے۔ مال رکھنا ناجائز نہیں ہے، مگر فرائض کو روکنا ناجائز ہے اور حرام ہے۔ خدایَن چھُنے مال دیُتمُت، خرچ کر لو۔ اللہ نے مال دیا ہے، زکوٰۃ دے دو۔ ہاں، اللہ نے مال دیا ہے، حقوق ادا کرو۔ اَمِکۍ مالٕکۍ کیٛاہ چھُ حق؟ سُہ پرٛژھ، قرآنَس پرٛژھ، حدیثَس پرٛژھ، ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلمس پرٛژھ۔ تو پورا وہاں واضح ہے، کتٮ۪تھ کیٛاہ چھُ مال خرچ کرُن۔ تیٚلہِ لگہِ، ییٚلہِ بیٚیہِ مالَس سۭتۍ، اور محبت مال چھَنہٕ صحیح کینٛہہ۔ مالُک محبت گژھِ نہٕ آسُن کینٛہہ۔ کیوں؟ ییٚلہِ مالُک محبت یی، تو تیٚلہِ گژھِ یی بہتات۔ تیٚلہِ سونٛچ، اَکھ گژھِ اَتھ پٕلس گژھُن، پٕلس گژھُن۔ تیٚلہِ ییٚلہِ مسجد منٛز آسٮ۪س 10 رۄپیہِ خرٕچ کرُن، واریاہ کرٛیٹھ گژھِ، مشکل گژھِ، مشکل گژھِ۔ پھر وہ بخیل بنتا ہے، وہ اپنی اولاد پر بھی پھر خرچ نہیں کرتا ہے۔ یاد رکھو، یس یہِ بُخل چھُ یِوان، سُہ چھُنہٕ پتہٕ پننٮ۪ن اولادن پٮ۪ٹھ تہِ خرٕچ کران۔ ہاں، اس کو یہ بخل پھر مارتا ہے۔ پتہٕ چھُ تٔمِس آسان مال، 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 پتہٕ چھُ ٹھاٹھ روزان تتی، اور تٔمِس چھُ پتہٕ میلان تی، 2 گز زمین کا ٹکڑا، ہاں، چھوٹا سا تیرا گھر ہے، یِہوٚے پتہٕ تیوٗتاہ میلان تٔمِس، اور یِمے کفنٕکۍ تِم پیٖس کٔژ تام چھِس میلان، اور کچھ نہیں ملتا ہے، اور باقی وہ چھوڑ کے چلے جاتا ہے۔ اس نے تصور، ہاں، جب تک کہ وہ بس قبر کو دیکھتا ہے، خود دیکھتا ہے یہ سب چیزیں۔ حتیٰ زرتم المقابر۔ اسی لیے حدیث میں آپ علیہ السلام نے فرمایا، ترٛےٚ چیٖز چھِ آسان اِنسانَس سۭتۍ یِم رٔلِتھ چھِ۔ اَکھ کیٛاہ چھِ؟ اعمال۔ کیٛاہ چھِ؟ اعمال۔ اس مال کے ذریعے سے تو عمل کر سکتا ہے نا، اچھے عمل کر سکتا ہے۔ اگر مال چھُنس خدایَن دیُتمُت، تیٚلہِ چھَس نہٕ پَتہٕ پریشٲنی کینٛہہ۔ پھر تو اتنا سُہ گژھِ آسُن، بہٕ چھُس دَپان، وہ ہر حال میں اللہ تعالیٰ کا شکر، شکر۔ ییٚلہِ پَتہٕ مالُک محبت آوُس، پَتہٕ چھُنہٕ شُکُر آسان۔ پَتہٕ دَپان، کِہیٖنۍ، یُہُس تہِ درٛاو نہٕ کِہیٖنۍ۔ حالانکہ درٛاو سٮ۪ٹھاہ، مگر پَتہٕ چھُس نہٕ یِوٲنی یہِ شُکرُک مِزاج۔ کیٛازِ؟ أمِس چھُ آمُت محبتِ مال۔ تو فرمایا، تین چیزیں، اَکھ چھِ آسان اِنسانَس اعمال، کیٛاہ چھِ آسان اِنسانَس؟ اعمال۔ اور دوسری چیز ہوتی ہے انسان کے اولاد۔ کیا ہوتے ہیں؟ انسان کے اولاد۔ اور تیسرا ہوتا ہے مال۔ تیسرا ہوتا ہے یہ مال، اس کو گھر میں ہی ٹاٹا بائی بائی کرتا ہے، چلو بھائی جاؤ۔ وۄنۍ یِمہٕ نہٕ بہٕ اور، دان درٛاو نہٕ کٲنٛسے سۭتۍ، تیٖر کھیوٚل درٛاو نہٕ، باغ درٛاو نہٕ، بیلنس درٛاے نہٕ کٲنٛسے سۭتۍ۔ ٹھیک؟ اور اس کی ملازمت کسی کے ساتھ نہیں چلتی ہے۔ ہاں، اس کے وہ کیس وہ چلتے ہیں اور اس کی وہ بھی وارثین آپس میں پھر جنگ کر کے ایک دوسرے سے لیتے ہیں۔ اور پتہٕ چھُس دوٚیِم آسان یِمَے اولاد، یہِ چھُ قبرِ تام یِوان۔ اگر یِمَن اولادَن پٔزۍ پٲٹھۍ آسٮ۪س کینٛہہ دیُتمُت، ورنہ چھِ تِم تہِ کھۄژان۔ مےٚ ووٚن تۄہہِ ٲدۍ، کرہان کٲشِرۍ ہر کٲنٛسہِ پننِس میتَس کتہِ؟ سُہ چھُ قبرستانٕچ اہمیت اکھ، تمہِ سۭتۍ روزِ اکھ افضلیت، تمہِ سۭتۍ روزِ یِمن میتن ہُنٛد تقدس، کیونکہ میتن چھِنہٕ قبرستان پیٚٹھۍ چھِنہٕ آسان پکُن۔ مےٚ ووٚن تۄہہِ امہِ برونٛٹھ تہِ، قبرستانُک تقدس چھُ یہِ، کٔشیٖرِ منٛز چھُ عجیٖبٕے مِزاج بنیومُت، ڈوٗنۍ کُلۍ چھِ کتہِ وۄپدٲومٕتۍ؟ نہ، تُہۍ ؤنِو، کَتہِ چھِکھ وۄپدٲومٕتۍ؟ قبرستان، ہر جایہِ حظ۔ برٛمجہِ کَتہِ چھَکھ وۄپدایمٕژ؟ تِمَن چھِ تِم پیٖنٛتۍ آسان کھَسان، تِم چھِ تِم گونٛچھ ہِش کھَسان۔ پَتہٕ چھِ جوان کیٛاہ، بُزرگ تہِ خۄداے سوال آسان تِمو لنٛگیو پیٚٹھۍ کھٔتمٕتۍ۔ اور کچھ نہیں دیکھتے ہیں یہ قبر والے، وہ کہتا ہے، او، ژٕ کیٛاہ یوٗرۍ یُن؟ کیٛاہ چھُکھ کران؟ مےٚ پیٚٹھۍ ما پَکھ؟ کیٛاہ چھُکھ مےٚ لَتہٕ موٚنٛڈ کران؟ یا تہِ چھُ اَسہِ تصور، مر گیا مردود، وہ ہے نہیں اندر، حالانکہ ہمارا ایمان ہے، قبر میں کیا ہوتا ہے، پھر زندہ ہونا ہے، کہ نہ، وہ مرتا نہیں ہے بھائی، وہاں پھر کھڑا ہونا ہے۔ تو کٔشیٖرِ منٛز چھُ یہِ حال، تَوَے ووٚن مےٚ، سُہ چھُ تقدس کہِ أسۍ چھِ قبرستان مستقل تھاوان، مستقل تھاوان۔ پتہٕ وَنیٛاو مےٚ، عالم اوس یہِ کہِ ہر کانٛہہ زَن کَرِ ہے پنٛنٮ۪ن میتَن پنٛنِس آنٛگنَس، پنٛنہِ وارِ منٛز، تیٚلہِ نہٕ گژھِ زٔنۍ تور تہٕ نہٕ گژھن مرد تور۔ پتہٕ کُس پَرِ نہٕ پتہٕ فاتحہ تہِ کانٛہہ۔ وۄنۍ أسۍ نہٕ اِتھ تہِ چھِنہٕ گژھان قبرستانن ہٕنٛز زیارت خٲطرٕ کِہیٖنۍ، حالانکہ زیارت قبور سے ایمان میں اضافہ آتا ہے۔ کیا آتا ہے ایمان میں؟ کیوں؟ موت یاد آتی ہے نا۔ أسۍ چھِنہٕ حظ احساس یِوان کہِ مےٚ تہِ اوٗرۍ وَسُن أتھی میٚژِ کھٲرۍ تَل۔ خۄدا تعالیٰ کٔرِن مےٚ تہِ ہدایت، تۄہہِ تہِ کٔرِنو ہدایت۔ اور بیٚیہِ چھِ میٛٲنۍ شِش آز ٲخرَس پٮ۪ٹھ ساروِیَن، یُس یہِ بوزان آسہِ دٔچھِنۍ کھُرۍ، تُہۍ تہِ واتنٲیِو شِش یہِ کہِ درسِ قرآنَس منٛز گژھِ یُن۔ کیوں بھائی، ہاں؟ درسِ قرآنَس منٛز گژھِ یُن۔ بھائی، قرآن کا سبق ہے۔ آدھا گھنٹہ ہماری زندگی میں، ہفتے میں آدھا گھنٹہ، پون گھنٹہ اللہ کے لیے نہیں ہے تو تیٚلہِ کیٛاہ؟ تیٚلہِ کَمیُک چھُ اَسہِ، تیٚلہِ کَمیُک اہتمام چھُ اَسہِ تھاوُن؟ اللہ تعالیٰ کٔرِن توفیق عطا۔ السلام علیکم۔